अस्सलाम वालेकुम बच्चों। तो ये जमात सातवीं और मज़मून जो है सब्जेक्ट हमारा जो है वह उर्दू। तो आज का हमारा जो टॉपिक है वो 3 कहानियाँ है। तो बच्चों आप अपनी दरसी किताब अपने सामने रखिए। तो मैं यहाँ से ये 3 कहानियाँ जो है ये इसमें जो टेक्स्ट दिया है किताब में, आपकी दरसी किताब में जो यहाँ पर ये सबक दिया हुआ है, मैं इसको पढ़ूँगा और आप इसको गौर से सुनिएगा। फिर इसको खुद भी 1-2 बार अपनी किताब पर पढ़िए और यहाँ पर मैं आपको इसकी थोड़ा सा वो मीनिंग भी बता दूँगा अपनी ज़बान में, कि आपको समझने में आसानी हो जाएगी। तो फिर आप इसको अपने घर में रफ पर या किसी कॉपी पर लिख कर भी रखिएगा। तो उससे क्या होता है कि आपको जो ये लिखने की प्रैक्टिस हो जाएगी साथ में और याद भी रहेगा। तो आगे इसके जो क्वेश्चंस फिर आ जाएंगे तो उनको आप आसानी से जवाब दे पाएंगे। तो शुरू करते हैं बच्चों। आपने कहानियाँ तो सुनी होंगी, दादी अम्मा की कहानियाँ, नानी अम्मा की कहानियाँ, और न जाने किस किस से कौन सी कहानियाँ। आज आप इस सबक में 3 कहानियाँ पढ़ेंगे जो हैं तो मुख्तसर सी कहानियाँ, लेकिन आपको उनका मुताला करते हुए बड़ा मज़ा आएगा। लीजिए शुरू करते हैं। 3 कहानियाँ। पहली कहानी क्या है? चालाक बंदर। चालाक बंदर। किसी दरिया के किनारे एक आम का दरख्त था। इस दरख्त पर एक बंदर रहता था। उस दरिया में एक मगरमच्छ भी रहता था। दोनों में बहुत दोस्ती थी। मगरमच्छ बंदर से मिलने के लिए आता तो बंदर उसे मीठे आम खाने को देता। कभी कभी मगरमच्छ वो आम अपनी बीवी को खिलाता। एक दिन मगरमच्छ की बीवी ने मगरमच्छ से कहा, तुम्हारा दोस्त बंदर रोज़ मीठे आम खाता है, इसका दिल बहुत मीठा होगा। मैं इसका दिल खाना चाहती हूँ। पहले तो मगरमच्छ ने इनकार किया, लेकिन बाद में इसकी बात मान ली। मगरमच्छ बंदर के पास गया और कहा, दोस्त, आज मेरे घर तुम्हारी दावत है। बंदर मान गया। मगरमच्छ बंदर को अपनी पीठ पर बिठाकर चला। जब वो दरिया के बीच में पहुंचे तो मगरमच्छ ने बंदर से अपने दिल की बात कही। बंदर पहले तो घबराया, लेकिन फिर बड़ी चालाकी से बोला, भाई मेरा दिल तो दरख्त पर रह गया। इस वक्त तुमने क्यों न कहा? मैं साथ लेता आता। अब वापस जाकर लाना होगा। मगरमच्छ किनारे की तरफ वापस आया। किनारे पर आकर बंदर दरख्त पर चढ़ गया। मगरमच्छ इंतज़ार करता रहा। देर हो गई तो इसने बंदर को पुकारा। बंदर ने कहा, दोस्त, तुमने मुझे धोखा दिया। अब मैं धोखे में नहीं आऊँगा, तुम जा सकते हो। मगरमच्छ अपना सा मुंह लेकर चला गया। उसके बाद बंदर ने कभी मगरमच्छ को आम नहीं दिए। तो बच्चों, ये जो 3 कहानियाँ हैं, 3 कहानियाँ में से हमने आज एक कहानी पढ़ी। तो क्या कहते हैं बच्चों यहाँ पर कि आपने कहानियाँ तो सुनी होंगी, तोह आसनो दलील वारिया बोजमस, कहानी आसनो तोह वारिया बोजमस, कुन साथ पन्नी दादी निश, कुन साथ नानी निश, नानी अम्मा की कहानियाँ, दादी अम्मा की कहानियाँ, और न जाने किस किस ने, कभी आपकी माँ ने, कभी आपकी बड़ी बहन ने, कभी बड़े भाई ने, कभी चाचा ने, कभी चाची ने, कंस नत कंस आसनो तोह दलील वनमस, तोह आसनो बोजमस ते। दपान यथ सबकस मज 3 कहानी, 3 दलील वनो इस यथ सबकस मज। दपान उम दलील छ, हालांकि उम दलील छ वारिया लक्च दलील छ, तो मगर उम यल तुह परियो तो परिथ इयो तुह बड़ मजा।
تو شروع کرو أسۍ گۄڈنِچ کہانی کیٛاہ چھِ. گۄڈنِچ کہانی چھِ ناو چالاک بندر. کیٛاہ چھُس ناو؟ چالاک بندر. چالاک بندر دپان کسی دریا کے کنارے ایک آم کا درخت تھا. أکِس دریاوَس نِش کَتھ تانۍ دریاوَس نِش ہسا اوس اکھ اَمبہٕ کُل اکھ یعنی آم کا درخت اَمبہٕ کُل اکھ اوس. اس درخت پر ایک بندر رہتا تھا. دپان اَتھ کُلِس پٮ۪ٹھ اوس اکھ پوٚنٛز روزان. مگر اَتھ یُس یہِ دریاو مولِس پٮ۪ٹھ اوس یہِ دریا کِس کِنارَس پٮ۪ٹھ اوس یہِ بندر أتھی دریاوَس منٛز اَتھ کِس کِنارَس پٮ۪ٹھ یُس یہِ اَمبہٕ کُل اوس اَتھ پٮ۪ٹھ اوس پوٚنٛز روزان مگر أتھۍ دریاوَس منٛز اوس اکھ مگرمچھ تہِ روزان. دپان أمِس مگرمچھَس تہٕ أمِس پٔنٛزِس ہسا اوس زبردست دوستان تہٕ یہِ مگرمچھ ہسا اوس کُنہِ کُنہِ یِوان أمِس پٔنٛزِس نِش سمکھٕنۍ تہِ. کبھی مگرمچھ بندر سے ملنے کے لیے آتا تو بندر اسے میٹھے آم کھانے کو. یہِ اوس دِوان أمِس مٔدٕرۍ تہِ میٖٹھۍ رسہٕ دار اَمب کھٮ۪نہٕ خٲطرٕ. دپان منٛزٕ منٛزٕے اوس یہِ کُنہِ کُنہِ اوس یہِ مگرمچھ اَمبہٕ تُلان تہٕ نِوان گرٕ پنٛنہِ خانداری تہِ سۭتۍ. دپان أمۍ سٕنٛز أمۍ خانداری ہسا ووٚن اَکہِ دۄہ أمِس مگرمچھَس دوٚپنَس ہے یہِ چون دوس چھِ ڈیلی کھٮ۪وان میٖٹھۍ تہٕ مٔدٕرۍ اَمبہٕ. یُس دۄہَے میٖٹھۍ تہٕ مٔدٕرۍ اَمبہٕ آسہِ کھٮ۪وان تٔمۍ سُنٛد دِل کوٗتاہ موٚدُر آسہِ تہٕ مےٚ چھُ شوق بہٕ کھٮ۪مہٕ ہا تٔمۍ سُنٛد سُہ دِل. دپان مگرمچھَن مون نہٕ گۄڈنٮ۪تھ کِہیٖنۍ. دوٚپُس ہے یہِ مےٚ دوس چھِ یہِ چھِ مےٚ دۄہَے دِوان یے گوٚو غلط أمِس سۭتۍ پَزِ نہٕ یہِ کَرٕنۍ چیٖٹِنٛگ کِہیٖنۍ. دپان مگر خانداری نِس کَس چلیو أمِس چلیو نہٕ کِہیٖنۍ تہٕ یہِ گوٚو مجبوٗر تہٕ آو اَکہِ دۄہ تہٕ ووٚنُن أمِس پٔنٛزِس دوٚپنَس ہے بایا آز ہسا چھی ژےٚ میٛانہِ گرِ دعوت ژٕ یِکھ آز سون دعوتَس پٮ۪ٹھ. دپان بندر یُس اوس أمۍ مون أمۍ دوٚپ ہے وَلہٕ سا دوس چھُم گژھو دوستہٕ سُنٛد. دپان أمۍ ہسا تُل یہِ اپنی پیٖٹھ پر یعنی کمرَس پٮ۪ٹھ بِہُن کیٛازِکہِ چوٗنٛکہِ پوٚنٛز ہیٚکہِ ہے نہٕ دریاوَس تٔرِتھ کِہیٖنۍ آبہٕ مٔنٛزۍ پٔکِتھ کِہیٖنۍ تہٕ یہِ بیوٗٹھ أمۍ سٕنٛدِس کمرَس پٮ۪ٹھ تہٕ مگرمچھ چھِ آبہٕ مٔنٛزۍ پَکان. دپان ییٚلہِ یِم سٮ۪نٹرَس دریاوَس وٲتۍ نٮ۪صبَس منٛز وٲتۍ دریاوَس وۄنۍ باسیٛو مگرمچھَس کہِ وۄنۍ اگر بہٕ پٔنٛزِس وَنہٕ تہِ یہِ ہیٚکہِ نہٕ ژٔلِتھ ہیٚکہِ نہٕ بہٕ یہِ کِہیٖنۍ. دپان أمۍ ہسا دوٚپ تہٕ بہتر چھُ أمِس وۄنۍ وَنُن کیٛازِ وۄنۍ ہیٚکہِ نہٕ یہِ ژٔلِتھ تہِ کِہیٖنۍ تہٕ أمۍ ووٚن أمِس اَصٕل دٔلیٖل کیٛاہ چھِ. دپان پوٚنٛز ہسا گوٚو گۄڈنٮ۪تھ وَ یہِ گبریو أمۍ دوٚپ ہے بیٚیہِ لوٚگُس وۄنۍ کیٛاہ بَنہِ تہٕ مگر أتی آے أمِس خیال دپان أمۍ بَڑٕ چالٲکی سان ووٚن أمۍ دوٚپنَس ہے بایا ژٕ ؤنۍزِ ہے مےٚ تٔتی مےٚ ییٚتہِ سُہ دِل اوس چانہِ خانداری اوس ضوٚرَتھ تہٕ سُہ تٔتی روٗد کُلسٕے پٮ۪ٹھ تٔتی ؤنۍزِ ہے مےٚ آسہِ ہے سۭتۍ اوٚنمُت ژےٚ کیٛازِ ووٚنُتھ نہٕ سُہ تَمہِ ساتہٕ وۄنۍ چھُ گژھُن واپس. مگرمچھ کنارے کی طرف واپس آیا. کنارے پر آ کر بندر درخت پر چڑھ گیا. دپان مگرمچھ سیوٚد ساتھ یہِ ہسا آو واپس ووت ہسا دریا کِنارَس پٮ۪ٹھ پوٚنٛز ووت بۄن کھوٚت اَمبہٕ کُلِس واپس. مگرمچھ اِنتظار کَران مگرمچھ چھِ بۄن پیاران یہِ وَسہِ اورٕ دِل ہٮ۪تھ. دپان ییٚلہِ ژیر گوٚو تہٕ أمۍ ہسا کوٚر أمِس آلو. کیٛاہ کوٚرنَس بندرَس کوٚرُن آلو. أمۍ دوٚپنَس دوست تُم نے مجھے دھوکھا دیا. دوٚپنَس ہے ژےٚ رچیاتھَس بہٕ آزٕ کَپٲٹھۍ ژےٚ مےٚ دھوکہٕ دِژاتھ ژےٚ مےٚ بٔے ژےٚ اوسَے یوٗت کَران ژےٚ ژھٕنیاتھَس بہٕ آزٕ ہۄردٕ حِصٕے کٔرِتھ ژےٚ کھیٛانایَتھ بہٕ میں دھوکے میں نہیں آؤں گا تم جا سکتے ہو. دوٚپنَس وۄنۍ لَگہِ نہٕ مےٚ بیٚیہِ دھوکہٕ گٔیو تہٕ گۄڈنِکی پھِرِ وۄنۍ نہٕ کِہیٖنۍ اس لیے ژٕ ہٮ۪کَکھ نیٖرِتھ. دپان مگرمچھ اپنا سا منہ لے کر چلا گیا. وۄنۍ گوٚو ناکام تہٕ نامراد واپس. اَمہِ پَتہٕ نَسا دِتۍ نہٕ أمِس پٔنٛزۍ زٕہٕنۍ اَمبہٕ اگر یہِ پَتہٕ یی ہے تہِ نہ ٲسۍ یِم سَمکھٲنی تہٕ نہ اوس یہِ أمِس اَمبَے کھٮ۪وان. اَتھ منٛز آیہِ کَتھٕ زٕ یہِ چھِ واریاہ سہل لفظن منٛز یہِ کہانی اَتھ منٛز چھُنہٕ تیوٗت خاص تیُتھ ٹف لفظا چھِنہٕ اَتھ منٛز کٕہٕنۍ تہٕ البتہ زٕ چیٖز باسہِ مےٚ اکھ گوٚو اپنی پیٖٹھ پر پیٖٹھ چھِ وَنان أسۍ کمرَس پٮ۪ٹھ یعنی پَنُن یُس یہِ بیک آسان چھِ اِنسانَس یا مگرمچھ سُنٛد أتھۍ پٮ۪ٹھ ہسا اوس یہِ پیٖٹھ میٖنٕز کمر. تہٕ دوٚیِم کَتھ چھِ اَتھ منٛز کہِ اپنا سا منہ لے کر جانا اپنا سا منہ لے کر چلا گیا. اپنا سا منہ مطلب گوٚو نہٕ یہِ کِہیٖنۍ کہِ پَنُن بُتھ ہٮ۪تھ یہِ چھِنہٕ لفظی معنی اَتھ چھِ وَنان أسۍ محاورٕ. کیٛاہ چھِ اَتھ چھِ وَنان أسۍ محاورٕ. اَمیُک مطلب گوٚو ناکام واپس لوٹنا. اپنا سا منہ لے کر جانا میٖنٕز ناکام واپس لوٹنا. ناکام تہٕ نامراد ییٚلہِ نہٕ کامیاب گژھِ کِہیٖنۍ. صُبحس پَرو أسۍ اِنشاء اللہ دوٚیِم کہانی تہٕ خدا حافظ.